قولي وصلى الله على النبي وعلى آله وأصحابه أجمعين۔ بے شمار حمد و ثنا، شکر و سپاس، تعریف، تحمید، تقدیس یتھ نیک مجلس اندر، یس مجلس حاضری ہٕنٛدِ لحاظ اکھ لۄکٕٹ مجلس چھِ، مگر مقصد کہِ لحاظ چھِ عظیم۔ یتھ متعلق مےٚ واریاہ لٹہِ برونٛٹھ چھُ خطبن اندر ووٚنمُت۔ شاہ اسماعیل، ییٚمِس شہید دہلوی تہِ چھِ لیکھان رحمت اللہ علیہ، تقویت الایمان کتابہِ ہُنٛد مصنف۔ تقویت الایمان اگر نہٕ از تام کٲنٛسہِ پٔرمٕژ آسہِ، سُہ گژھِ پرُن۔ اگر اتھ سۭتۍ بنٮ۪س مع تذکر الاخوان، سُہ گوٚو نور علیٰ نور۔ یہِ چھِ سۄ کتاب یتھ متعلق أکۍ انگریز مصنفن لیوٚکھ کہِ برصغیر کیازِ گوٚو یوٗتاہ جلد آزاد انگریزن ہٕنٛدِ تسلط نِشہِ۔ أمۍ انگریز مصنفن چھُ لیوٚکھمُت، اتھ منٛز سُہ چھُ اکھ خاص رول امہِ کتابہِ، تقویت الایمان۔ یہِ کتاب چھُ عقیدہ توحیدس پٮ۪ٹھ، یتھ توحید کیو دشمنو کینٛہہ بے جا الزام تہِ چھِ لٲگمٕتۍ۔ مگر شکر چھُ اللہ تعالیٰ سُنٛد، واریاہو اہلِ علمو دیُت تِمن جواب تتھ۔ مگر بہٕ ییٚمۍ جوابن زیادٕ مطمئن تہٕ متٲثر کوٚرُس، سُہ چھُ مولانا منظور نعمانی علیہ الرحمہ۔ یہِ چھُ مسلکن حنفی عالم دین، مگر رُت واریاہ اہلِ علم گُزریو، اللہ تعالیٰ کٔرنس مغفرت۔ أمۍ چھُ لیوٚکھمُت جواب تتھ کتابہِ یۄس اہلِ بدعتو تہٕ اہلِ شرکو تقویت الایمانس خلاف لیچھایہِ۔ أمۍ چھُ اتھ لیوٚکھمُت جواب، شاہ اسماعیل دہلوی پر الزامات اور ان کا جواب۔ شاہ اسماعیل دہلوی پر الزامات اور ان کا جواب۔ کیازِ ییٚتٮ۪ن چھِ نظرِ گژھان مےٚ، اکھ گٔے سٲنۍ مبلغ حضرات، بیٚیہِ تہِ چھِ ییٚتٮ۪ن پٔرمٕتۍ لیکھمٕتۍ اہلِ علم، یِمن دینی لٹریچرس سۭتۍ چھِ وابستگی، تہٕ یِم آسن یِمن چیٖزن ہُنٛد خیال کران۔ بہٕ اوسُس تقویت الایمانُک تذکرٕ کران۔ أمۍ سٕے صاحبس متعلق چھُ اوسمُت آمُت، یہِ اوس دِلہِ ہٕنٛزِ جامع مسجدِ واریاہس کالس خطیب۔ دِلہِ ہٕنٛزِ جامع مسجد چھُ یہِ اوسمُت واریاہس کالس خطیب انگریز دورس اندر۔ تۄہہِ آسِوٕ اکثرو سۄ وٕچھمٕژ، ساسہٕ بٔدۍ لوٗکھ چھِ تتہِ آسان، بلکہِ لچھن تام تہِ آسہِ تعداد واتان جمعہ دۄہ۔ اکہِ دۄہ درٛاو شاہ اسماعیل دہلوی رحمت اللہ علیہ خطبہ جمعہ ادا کٔرِتھ۔ یہِ چھِ 100 ؤری، 150 ؤری پرٛٲنۍ کتھ۔ نیٚبرٕ وٕچھُن اکھ بُزرگا پکان، لوٗر ڈٕکھراوان ڈٕکھراوان۔ أمۍ کٔر سلام شاہ اسماعیل رحمت اللہ علیہس، وعلیکم کوٚرہس۔ دوٚپُن، مےٚ حظ سخ افسوس، بہٕ آیاس از دوٗرِ پٮ۪ٹھٕ تُہُنٛد خطبہ جمعہ بوزنہِ، مگر ٹانگہٕ میلیوم نہٕ وقتس پٮ۪ٹھ، مےٚ پیوٚو پیدل یُن۔ پانے ترِ تۄہہِ فکرِ، یہِ کرٕچ کتھ چھِ، ییٚمہِ ساتہٕ دِلہِ منٛز گاڑِ چھنہٕ آسمژ تیٖژٕ تہٕ ٹانگہٕ چھِ ٲسمٕتۍ۔ دوٚپنس، ٹانگہٕ نہ حظ میلیو وقتس پٮ۪ٹھ، مےٚ پیوٚو پیدل یُن، تہٕ وۄنۍ اوس سہلٕے، مگر افسوس گوٚوم، مےٚ ہیوٚک نہٕ خطبہ جمعہ چون بوٗزِتھ۔ شاہ اسماعیل دہلوی رحمت اللہ علیہ دوٚپُس، اَدٕ یہِ کۄس پریشٲنی چھِ؟ ژٕ ترٛاو ذہن، کر صاف، بیٚہہ ییٚتٮ۪ن پتھر، بہٕ پرے ژےٚ سُہ سورُے خطبہٕ یُس مےٚ لچھِ بٔدٮ۪ن لوٗکن أنٛدرٕ کنہِ پوٚر۔ أمۍ دوٚپُس، ہتہٕ حظ، ژٕ کَرکھا میانہِ موٗجوٗب یوٗت تکلیٖف؟ دوٚپنَس، یہِ نہ چھُ تکلیٖفٕے۔ لُکہٕ لچھس برونٛٹھ کنہِ تبلیٖغ کرنس چھُ مقصد رضایہِ حضرتِ اللہ۔ أکِس اِنسانس برونٛٹھ کنہِ تبلیٖغ کرنس تہِ چھُ مقصد رضایہِ حضرتِ اللہ۔ بلکن ژےٚ اللہ تعالیٰ ہن ہدایت کوٚرُے کُنہِ کلامہٕ سۭتۍ، بہٕ گوس کامیاب۔ یی گژھِ آسُن سانٮ۪ن مُبلغن ذہنس اندر۔ کینٛہہ چھِ تجرُبٕکۍ چیٖز تہِ، مُنٲسِب اوس نہٕ وقت از اجتماعُک، پتہٕ صبح پٮ۪ٹھ شام تام۔ تہٕ بہرحال لۄکٕٹۍ چھِ آسان، یِمن چھُ آسان جذبات رٕتۍ، محرکات رٕتۍ یہِ کرنس اندر، مگر چوٗنٛکہِ تجرُبہٕ چھُکھ نہٕ آسان، نظر چھکھ نہٕ آسان، تہٕ یِم چھِ یِم فٲصلہٕ نِوان، تہٕ کُنہِ ساتہٕ چھُ پٮ۪وان اتھ سۭتۍ پتہٕ کمپرومایز اسہِ کرُن۔ تہٕ میانہِ عرض کرنُک مقصد، اسہِ تہِ چھُ ییٚمہِ مجلسہِ ہُنٛد وٕنکٮ۪ن تی مقصد۔ ییٚتہِ 50 نفر چھا یا 100 چھا یا 200 چھا یا 1000 سمنا، سمن انشاءاللہ وٕنۍ واریاہ۔ تہٕ مگر مقصد مُدعا چھُ رضایہِ حضرتِ اللہ جل جلالہ۔ کیازِ علی المرتضیٰ رضی اللہ تعالیٰ عنہس فرمووُکھ، اے علی، ہرگاہ چانہِ کلامہٕ سۭتۍ، چانہِ دعوت سۭتۍ، چانہِ کردار سۭتۍ، چانہِ تبلیغ سۭتۍ اکوے انسان تہِ ہدایت لبہِ، اکھ انسان لبہِ ہدایت، یہِ اوس بے نمٲز، یہِ بنہِ نمازِ گُزار۔ یہِ اوس اپزیور، یہِ ترٛایہِ اپُز۔ یہِ اوس شراب چٮ۪وان، یہِ ترٛایہِ شراب۔ یہِ اوس شرک کران، یہِ ترٛایہِ شرک۔ چانہِ سۭتۍ اگر اکھ انسان ہدایت لبہِ، سُہ چھُے ژےٚ واریاہو سۄرخ اوٗنٹو کھۄتہٕ بہتر۔ آز تہِ تہٕ تمہِ ساتہٕ تہِ اوس سۄرخ اوٗنٹ بڑٕ قۭمتی عربس اندر۔ آز چھُ تمہِ کھۄتہٕ ویلیو بڑیومُت۔ فرمٲیس، یہِ ژےٚ واریاہ سۄرخ اوٗنٹ کانٛہہ دِیی، تمہِ کھۄتہٕ چھُے بہتر اگر چانہِ سۭتۍ کانٛہہ اکھ انسان ہدایت لبہِ کُنہِ چیٖزس اندر۔ لہذا اسہِ مبلغن، داعین دین کٮ۪ن گژھِ یہِ ملحوظ نظر آسُن۔ تہٕ مجلسہِ ہُنٛد مقصد مدعا چھُ بس کتاب و سنتٕچ دعوت، یۄس وراثت چھِ حضرت رسول کریم سٕنٛز صلی اللہ علیہ وسلم۔ کیازِ شاید رات کِسٕے جمعہس منٛز کِنہٕ اوترٕ اوسُس بہٕ کتٮ۪ن تام ونان، انبیاء کرام ییٚلہِ دُنیا منٛز چھِ نیران، یِم چھِنہٕ وراثت ترٛاوان۔ یۄس تِمن وراثت پتھ کُن چھِ آسان، پراپرٹی، پنٕنۍ مکان آسہِ، باغ آسہِ، کانٛہہ چیٖز آسہِ، اکثر ٲسۍ تِم غریٖبٕے آسان۔ بہرحال، بِہِنۍ جاے تہِ آسہِ ہے، پُرن تہِ آسہِ ہے، یا حضرت رسول کریم صلی اللہ علیہ وسلمن تِمن اوس باغِ فدک، سُہ اوس نہٕ پنُن کینٛہہ، سُہ اوس مالِ غنیمتس اندر آمُت یا ہدیس اندر آمُت۔ مگر انبیاء کرامن متعلق چھُ آمُت، خصوصیت چھِ اکھ چیٖز یہِ کہِ انبیاء کرامن ہُنٛد، لا نورث، فرمو رسول رحمتن صلی اللہ علیہ وسلم، أسۍ چھِنہٕ وراثت ترٛاوان، ما ترکنا صدقہ، یہِ أسۍ پتھ کُن ترٛاوو، تہِ چھُ تمام اُمتُک صدقہٕ آسان، سٲرسٕے اُمتس تتھ پٮ۪ٹھ حق آسان۔ سُہ کِتھ پٲٹھۍ واتہِ سٲرسٕے اُمتس؟ سُہ چھُ گژھان پتہٕ بیت المالس منٛز۔ تہٕ بیت المالہٕ سۭتۍ یِمن یِمن چیٖزن سادنہٕ یِیہِ، گوٚو یہِ بنے تمام اُمتٕچ اجتمٲعی کٲم۔ تیٚلہِ کیٛاہ چھِ اصل وراثت تِہنٛز؟ ترکت فیکم امرین لن تضلوا ما تمسکتم بہما کتاب اللہ و سنتی۔ بیٚیِس رِوایتس اندر چھُ آمُت، ترکت فیکم شیئین، مےٚ ہسا ترٛٲے تۄہہِ منٛز زٕ چیٖز۔ گۄڈٕنِکِس رِوایتس منٛز امرین، زٕ حُکم۔ حُکمس چھُ چیٖز ترٛاونہٕ کھۄتہٕ زیادٕ اہمیت۔ چیٖز ترٛاوو، رٹہِ کانٛہہ تہٕ جانٕے، روٚٹُن نتہٕ زیادٕ پرابلم چھس نہٕ کینٛہہ۔ مگر امرین، حُکم ییٚتٮ۪ن آسہِ حضرت رسول کریم صلی اللہ علیہ وسلم، یہِ چھُس نہٕ ترٛاوُن کینٛہہ۔ اتھ چھس مضبوٗطی کرٕنۍ۔ اگر یہِ ترٛووُن، مُجرم بنہِ۔ امہِ پتہٕ فرموو کتاب اللہ، اکھ قرآن مجید، یعنی رب العالمین سُنٛد وحی جلی، و سنتی، بیٚیہِ طریٖقے مبارک، سنت مبارک حضرت رسول کریم صلی اللہ علیہ وسلم۔ أزۍ صُبحن اوسُس بہٕ اکھ کتابہ مطالعہ کران، مگر سُہ یی کُنہِ جمعہ کِس خطبس اندر، وٕنکٮ۪ن چھُنہٕ مُمکِن۔ سنتٕچ اہمیت کیٛاہ چھِ دیٖنس اندر، یتھ لوٗکھ بڑٕ ہلکہٕ زانن، مگر اتھ خلاف تہِ چھِ منظم سٲزشہِ گژھان۔ اکھ گٔے توحیٖدس خلاف سٲزش، بیٛاکھ گٔے سنتن خلاف سٲزش۔ کُنہِ جمعہ کِس خطبس اندر اگر اللہ تعالیٰ سُنٛد یژھُن اوس، یی یہِ ڈِٹیل۔ رۄپیہِ چھِ یِوان خرچاونہٕ، سنتو نِش کِتھ پٲٹھۍ یِن لوٗکھ دوٗر رٹنہٕ۔ وُنہِ اوسُس بہٕ نٮ۪برٕ کنہِ شبیٖر صٲبس سۭتۍ بِہِتھ، کتھ ؤژھ اتٮ۪ن، تتٮ۪ن ہیوٚک نہٕ مےٚ تٔمِس ؤنِتھ، کیازِ یورٕ گوٚو اعلان، اعلان گژھنس تہِ چھُ یہِ سبب، مےٚ اوس خیال نٮ۪مازِ پتہٕ دِمہٕ بہٕ اوٚڑ گٲنٛٹہٕ کھنٛڈ۔ مےٚ آو فون اکھ، قریب تریٖن رشتہٕ دار گُزریو ییٚتہِ کھۄڈوٕنۍ، توٗرۍ چھُم گژھُن جنازٕ پرنہِ، توے ہیٚکِو تُہۍ باخبر کٔرِتھ۔ تِمے ٲسۍ دوٚیمہِ لٹہِ تہِ فون کران۔ وُنہِ اوس نٮ۪برٕ کنہِ أسۍ کتھ کران، یہِ عزیٖز اوس مےٚ ونان، أکۍ مولوی صٲبن حض ژٔٹۍ لُکن رسیٖد۔ پرٛٮ۪تھ گرس 10-10 ساس، 15-15 ساس، 5000، ییٚمِس نہٕ 200 دِنس سُم تہِ طاقت، تٔمِس تہِ آو 10,000 ژٹنہٕ۔ تِم حض گٔے پُلیٖسس تہِ کیٛاہ تام، اڑیو حض ژھٕنۍ رسیٖدٕے ژٔٹِتھ۔ مگر شبیٖر صٲب تہِ تھٲے یاد، تِم دوست تہِ تھٲیَن یاد۔ مولوی صٲبس چھِ پتہ یِم دِن نہٕ مےٚ۔ شبیٖر صٲب بوٗزِن، باقٕے بوٗزِن۔ تٔمِس چھُ پتہ، ییٚمِس 200 دِنس سُمب چھُ طاقت، مےٚ ژٔٹِس 10,000 رسیٖد، یہِ دی نہٕ مےٚ۔ مگر کاؤنٹرس پٮ۪ٹھ آو لیکھنہٕ محمد یاسین 10,000۔ یہِ روٗد أمِس نِش ریکارڈ، رۄپیہِ یِن پیٚٹھی، لُکن ہایہِ یِم دِژ لُکو۔ شبیر صٲبس چھا یِمن چیٖزن ہٕنٛز پتہ؟ یہِ چھُ مےٚ پتہ یہِ کیٛاہ کُس چھُ۔ أمِس چھُنہٕ یہِ غرض یِم دِنا کِنہٕ نہ دِن۔ أمِس چھُ کُنہِ جایہِ پگاہ دَپٮ۪س، ہے، ژےٚ چھے رۄپیہِ یِوان؟ دَپی نہٕ سا، با خۄدا نہٕ کِہیٖنۍ۔ دَپی، وَلہٕ بہٕ ہاوَے رسیٖد بُک، یَتھ وٕچھ تہٕ یَتھ چھِنہ 3 لَچھ سَمیمٕتۍ۔ اَتھ چھُ لیکھِتھ محمد افضل 2000 رۄپیہِ، عبدالغنی 1100 رۄپیہِ، فلٲنۍ 3000 رۄپیہِ، أمِس چھُنہٕ 10 پونٛسہٕ تہِ دیُتمُت۔ اور یہِ رۄپے چھِ استعمال گژھان عقیدہ توحیدس خلاف، بیٚیہِ اتباع حضرت رسول کریم صلی اللہ علیہ وسلمس خلاف۔ یہِ چھِ منظم سٲزش، یتھ بہٕ ڈیٹیل وضاحت کرٕ کُنہِ خطبس اندر انشاءاللہ، یتھ بہٕ دلیل دِمہٕ۔ تہٕ میانہِ عرض کرنُک مقصد، سانٮ۪ن جلسن ہُنٛد، اجتماعاتن ہُنٛد، میٹنگن ہُنٛد، مسجدن ہُنٛد، دارالعلومُک، لٹریچرُک، دعوتُک چھُ مقصد مدعا یِمنٕے دۄن چیٖزن، رٲچھ کرٕنۍ تہٕ رٲچھ کرناوٕنۍ لوٗکن ہٕنٛدِ ذٔریعہٕ عملہِ سۭتۍ۔ ترکت فیکم امرین لن تضلوا ما تمسکتم بہما، کتاب اللہ و سنتی۔ اکھ قرآن مجید، بیٚیہِ سنت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ تِمن تہِ جواب یِم دپان کتاب اللہ چھُ کٲفی۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہ چھُ اتھ متعلق فرماوان، یُس شخص ونہِ، مےٚ چھنہٕ حدیثٕچ ضروٗرت، مےٚ چھنہٕ سنتٕچ ضروٗرت، مےٚ چھُ کتاب اللہ کٲفی، شیخ عبدالقادر جیلانی فرماوان، یہِ چھُ گمراہ ترین انسان۔ قرآن مجید یی نہٕ توٚتتھ تام عملہِ اندر، ہٮ۪کوٕے نہٕ عمل اتھ کٔرِتھ، ییٖتِس کالس نہٕ وٕچھو اتھ کِتھ پٲٹھۍ کٔر عمل رسول کریم صلی اللہ علیہ وسلمن۔ نہ توٚر توٚتتھ تام صحابن فکرِ، یوٚتتھ تام نہٕ تِم ٲسۍ پرٛژھان یہِ سوال، ہتہٕ حض اسہِ ؤنۍتو حکم آو کیٛاہ کرو؟ اسہِ ؤنۍتو حکم آو کیٛاہ کرو؟ یہِ کر تہٕ اٹینڈ، أمِس دَپہٕ کیٛاہ آو۔ اسہِ ؤنۍتو حکم حض آو کیٛاہ کرو؟ اکھ مثال چھِ یہِ تہِ، سورہ بقرہس اندر چھِ آیت ماہ رمضان چٮ۪ن روزن متعلق۔ اتھ منٛز چھُ لیکھِتھ، توٚتتھ تام کھیٚیِو، ییٖتِس کالس تام کرٛہُن تہٕ سفید باسہِ الگ الگ۔ چھُ سورہ بقرہ کٮ۪ن، ییٚتٮ۪ن تُہۍ قرآن مجیدس اندر پٔرِو روزن ہُنٛد حکم، کتب علیکم الصیام، تتٮ۪ن چھُ یہِ واضح۔ صحابہ صٲبو تہِ بوٗز یہِ۔ یِمو کٔر کٲم، سفید پن داو، کرٛہِنۍ پن داو۔ أنِکھ تھووُکھ شاندٕ گۄنٮ۪ن تل۔ ییٚلہِ شۄنٛگان ٲسۍ تہٕ راتھ کیُتھ ٲسۍ گژھان ہُشار، کران ٲسۍ یِم پن زٕ کھڑا، دپان ٲسۍ، "نہ، وُنہِ چھُنہٕ کینٛہہ"، شۄنٛگان ٲسۍ بیٚیہِ۔ یہِ ٲس راتھ گژھان یِمن أتھۍ سۭتۍ۔ یِم آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہتہٕ حض، یہِ کیٛاہ حکم کران اَسہِ رب العالمین؟ فرمویکھ، نہ، کرٛہِنۍ پن داو تہٕ سفید پن داو چھُنہٕ مقصد۔ اگرچہِ تۄہہِ چھو عقلہِ کھٔژمٕژ کٲم، واریاہ کوٗشِش کٔرمٕژ یہِ آیہِ سمجھنس، مگر اصل مقصد چھُ، ییٚلہِ صبحٕچ انہِ گٔٹ دوٗر گژھِ تہٕ صبحُک پرتو پیوٚن ہیٚیہِ، طلوع فجر یتھ أسۍ ونان چھِ۔ طلوع فجر یتھ أسۍ ونان چھِ، اوٚتتھ تام روٗزِو کھٮ۪وان تہٕ چٮ۪وان۔ وۄنۍ کٔمۍ سمجھٲے صحابہ صٲب؟ حضرت رسول کریم۔ کتاب اللہ و سنتی۔ اکھ رٔٹِو قرآن مجید، بیٚیہِ رٔٹِو حضرت سرور کائنات صلی اللہ علیہ وسلم ہُنٛد اتباع، طریقہ مبارک۔ یا بار بار چھُو تۄہہِ بوٗزمُت، تُہۍ چھِو ییٚتٮ۪ن تِمے یِم اکثر یہِ بوزان، مگر لوٗکن تام واتناونہٕ خٲطرٕ۔ درودُک حکم آو۔ اے، ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ بے شک رب العالمین تسٕنٛدۍ ملک درود پران حضرت رسول کریم صلی اللہ علیہ وسلم۔ با ایمانو، تُہۍ تہِ پٔرِو درود سلام۔ اتھ چھِ ونان لوٗکھ، ہے، یُس اَسہِ خۄش گژھِ، سُہ بناوو۔ نتہٕ چھِ کران سوال سانٮ۪ن جوانن تہٕ ان پڑھ انسانن، ہے، خدا صٲب تہِ چھُ درود پران، اہن پران ہے چھُ۔ تیٚلہِ چھا سُہ تہِ پران صلی اللہ علیہ؟ یا سُہ تہِ چھا پران اللہم صل علی؟ نہ۔ خدا صٲبنہِ درود پرنُک مقصد گوٚو، سُہ چھُ رحمت سوزان حضرت رسول کریم۔ مدینہ طیبس اندر زندگی اندر تہِ، تِہنٛدِ انتقال پرملال پتہٕ تہِ، آز تہِ، قیامتس تام تہِ۔ یتھ أکۍ سٲنۍ عٲلمن ووٚن، داوود رازن، دکھا دے یا الٰہی وہ مدینہ کیسی بستی ہے۔ دکھا دے یا الٰہی وہ مدینہ کیسی بستی ہے، جہاں پر رات دن مولا تیری رحمت برستی ہے، جہاں پر رات دن مولا تیری رحمت برستی ہے۔ دۄہس راتس وٲفر مقدارس اندر اللہ تعالیٰ سٕنٛز رحمت نٲزِل سپدن بر ذاتِ اقدس حضرت سید المرسلین۔ اور ملائکن ہُنٛد درود گوٚو، اکھ چھِ تِم یہِ رحمت واتناوان، بیٚیہِ چھِ پانہٕ تہِ پران تِم درود۔ ملک چھُ پران اللہم صل، کیازِ تِمن چھُ منٛگُن رب العالمینس، ژٕ سوز۔ رب چھُ توتہِ سوزان، مگر پرن وٲلِس چھُ یہِ فٲیدٕ، یہِ چھُ امہِ سۭتۍ نیکی زینان، یہِ چھُ امہِ سۭتۍ ثواب زینان۔ بہرحال، بہٕ چھُس تۄہہِ یہِ عرض کران، سمجھاونٕچ کوٗشِش کران، قرآنِ مجیٖد چھُ محتاج رسوٗلِ کریٖم سٕنٛدِس شرحس صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ یِمن دۄن چیٖزن ایمان چھُ اَنُن، یِتھے پٲٹھۍ چھُ ایمان اَنُن، ایمان بالقیامہ، قیامت کِس دۄہس ایمان۔ امہِ برونٛٹھ چھُ لٲزمن ایمان موتس۔ دُنیا منٛز چھُ نیرُن، یہِ دُنیا چھُ ترٛاوُن۔ أکِس حدیث اندر فرموو رسول کریم صلی اللہ علیہ وسلم، "لو تعلموا ما أعلم لبكيتم كثيرا ولضحكتم قليلا۔" فرموو حضرت سرور کائنات صلی اللہ علیہ وسلم، یہِ بہٕ زانان چھُس، یہِ مےٚ زٲنراوان چھُ اللہ تعالیٰ وحیہِ سۭتۍ، اگر تُہۍ تہِ زٲنِو، تیٚلہِ ؤدِو زیادٕ تہٕ ٲسِو کم۔ ؤدِو زیادٕ تہٕ ٲسِو کم۔ لبکیتم کثیرا، ودنس کُنُے کٔرِو زیادٕ۔ لضحکتم قلیلا، اسنس کُن یِیِو تۄہہِ کم موقعہٕ۔ ابن ماجہ کہِ حوالہٕ آمُت، وتہِ نِوان تشریف حضرت سید المرسلین صلی اللہ علیہ وسلم۔ أکِس جایہِ وٕچھِکھ صحابہٕ صٲب ژۄمرٕ، یِم بِہِتھ مگر اسان کھنٛگالہٕ ترٛاوان۔ کلام کران پانہٕ ؤنۍ کیٛاہ تام۔ یِمو کوٚر سلام علیکم کوٚرُکھ، پانس سۭتۍ تہِ ٲسِکھ کینٛہہ صحابہٕ۔ یِم بڑِ بڑِ اسُن ترٛاوان اتہِ۔ یِمن فرموو، کیٛاہ سا ہے، جنت چھُوا زیوٗنمُت؟ جنتہٕ چھیوا تۄہہِ سرٹیفکیٹ دِژمٕژ؟ صحابہٕ بوزان از زبانِ حضرت رسول کریم صلی اللہ علیہ وسلم، یِم گٔے سخ نٲدِم۔ یِمن پھیوٗر، اَسہِ کیٛاہ گوٚو یہِ؟ أسۍ ٲسۍ یوٗت بڑِ اسان، یِمن تھی یِمو بوٗز، یِمو ترٛٲے کلہٕ بۄن کُن۔ ترٛیٚیِمہِ لٹہِ فرموو، کیٛاہ سا ہے، ظٲہِر چھُ تۄہہِ جنتٕچ سرٹیفکیٹ دِژمٕژ اتھس کیٛاہ، توے ٲسوٕ یوٗت بڑِ بڑِ ونان۔ اڑیو محدثینو چھِ یہِ روایت أنمٕژ امہِ کِسٕے جوابس اندر۔ ادٕ فرمووُکھ حضرت رسول کریمن صلی اللہ علیہ وسلم، اگر تُہۍ تہِ زٲنِو یہِ بہٕ زانان چھُس، تیٚلہِ ؤدِو زیادٕ، ٲسِو کم۔ بہرحال، یِم صحابہٕ گٔے پننہِ جایہِ شرمندٕ، نٲدِم۔ یِم تہِ رلے قٲفلس سۭتۍ، پٔکۍ برونٛٹھ پہن۔ اتٮ۪ن اوس چھِرہنا اکھ یا ژھاوٕلۍ پوٗتا اکھ موٗدمُت، پانے موٗدمُت، خۄد مردٕ۔ ٹھہرے یہِ حضرت سید المرسلین صلی اللہ علیہ وسلم۔ فرمٲیِکھ، تۄہہِ منٛز ہیٚیا کانٛہہ ییٚمِس مٔلۍ بدرہمن، 4 آنن ڈبلہٕ؟ صحابہٕ کٔرِکھ کھڑا، وٕچھِو حکمت، دانٲیی، اسلوبِ انداز، طریٖقے دعوت، فکرِ آخرتُک سمجھاوُن۔ ژھاوٕلۍ پوٗت چھُ کھۄڈس منٛز کٔمۍ تام ترٛوومُت یا کَٹہٕ پوٗت، یہِ چھُ موٗدمُت، صحابہٕ صٲب چھُ وَتہِ نِوان تشریٖف، کھڑا سپدے۔ ہے، یہِ ہیٚیِو نا مٔلۍ 4 آنن۔ ساروی صحابو دوٚپ، یہِ نہ حظ لگہِ 4 آنہٕ ڈبل تہِ یا رسول اللہ۔ یہِ کتھ حظ لگہِ اَسہِ؟ أسۍ کتھ ہٮ۪مو؟ فرمووُکھ، یہِ تہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر قۭمتھ، یتھ سٲرسٕے دُنیاہس آخرت چھِ أکِس نعمتس مقابلہٕ۔ یہِ خۄد مردٕ ژھاوٕلۍ پوٗت تہِ چھُنہٕ اللہ تعالیٰ ہس نِش سٲرسٕے دُنیاہس قۭمتھ، آخرتٕچ یۄس اکھ نعمت اللہ تعالیٰ مومنن تہٕ مومناتن عطا کٔر۔ اوے پریانہٕ سورہ عنکبوتُک یہِ آیت، یتھ اندر اللہ تعالیٰ فرماوان، وما هذه الحياة الدنيا إلا لهو ولعب۔ یہِ سٲرٕے زندگی، یہِ دُنیا، امِچ مثال چھِ إلا لهو ولعب۔ لہو، بیہوٗدٕ چیٖزا، فضوٗل چیٖزا، ولعب، کھیل تماشا۔ بٲژ گارا آو، وتہِ پٮ۪ٹھ نیوٗن جدہ ترٲیِتھ، سرفا اوسُس سۭتۍ، لوٗکن چندٕ ہٮ۪نہٕ خٲطرٕ لٲجِن کھیل ہاوُن۔ لۄکٕٹۍ تہِ بٔڑۍ تہِ وتہِ پکن وٲلۍ دپان، ولہٕ وٕچھو۔ مگر ولعب، أمِس چھُنہٕ أتھی بِہُن، أمِس چھِ چندٕ کرٕنۍ صاف، یہِ وتہِ مال تہٕ نیرِ۔ اتھ آیس اندر یِوان وننہٕ، ییٚمہِ دُنیہٕچ مثال چھو یِژٕے۔ یعنی آیہِ وۄنۍ کینٛژس کالس، کٔمِس گژھِ پنُن مقصد حٲصِل، کٔمِس گژھِ نہٕ، تہٕ مۄکلہِ۔ یہِ ہمیشہِ روزن وول چیٖز چھُنہٕ۔ یہِ أسۍ وٕچھان چھِ دُنیا اندرٕ، دُنیاہس اندر، یہِ چھُ سورُے فنا سپدن وول۔ آسمان، زمین، دولت، مال، اولاد، مول، موج، اقتدار، منصب، بٔڑۍ بٔڑۍ چیٖز، یہِ چھُ سورُے فنا سپدن وول۔ یہِ نہٕ أسۍ وٕچھان کہِ یہِ چھُ پوٚز۔ اگر نہٕ مےٚ وَنُن تَگہِ، تُہۍ کٔرۍزیو پانَے سمجھنٕچ کوٗشِش۔ یہِ نہٕ أسۍ وٕچھان تہِ چھُ پوٚز۔ جنت چھِنہٕ أسۍ وٕچھنٕے، مگر چھُ برحق۔ جہنم چھِنہٕ أسۍ وٕچھنٕے، یہِ چھُ برحق۔ خۄدا چھِنہٕ أسۍ وٕچھنٕے، یہِ چھُ برحق۔ اَسہِ وٕچھُے نہٕ قرآن نٲزِل گژھان، یہِ چھُ برحق۔ پُلِ صراط وٕچھُے نہٕ، یہِ چھُ برحق۔ جنت چہِ نعمژٕ وٕچھُے نہٕ، یہِ چھُ برحق۔ جہنمُک عذاب وٕچھُے نہٕ، نہ مہ ہٲیِن رۄب، مگر یہِ چھُ برحق۔ حوضِ کوثر وٕچھُے نہٕ، مگر یہِ چھُ برحق۔ بہٕ چھُس یہِ تۄہہِ سمجھاونٕچ کوٗشِش کران، یِم چیٖز أسۍ وٕچھان، یِم نعمژٕ تہٕ یِم فیسلٹیز أسۍ وٕچھان، یہِ چھُ سورُے اَپُز۔ الا ییٚمِس اَمہِ منٛز تَگہِ فٲیدٕ حٲصِل کرُن۔ پوٚز چھُ تی، یہِ نہٕ اَسہِ وٕنہِ وٕچھنُے۔ اَوَے چھُ سُہ شخص زیادٕ کامیاب یُس تَتھ یقیٖن کرِ۔ وَبِالْآخِرَةِ هُمْ يُوقِنُونَ۔ سورہ بقرہ کٮ۪ن ابتدٲیی آیاتن اندر تِمن لوٗکن ہٕنٛز نشاندہی تہٕ تِمن لوٗکن ہٕنٛز تعریٖف کران رۄب بیان، یِم آخرتس یقیٖن کرن۔ اتٮ۪ن ووٚن نہٕ رۄبن یومنون، یِم تتھ پژھٕے یوت انن۔ نہ، یقیٖن کرن، راسخ عقیدہ آسٮ۪کھ۔ یہِ کینٛژھا فرموو قرآن مجیدن تہٕ رسول کریمن صلی اللہ علیہ وسلمن، یہِ چھُ راسخ، چاہے اسہِ چھُ تہِ نہٕ وٕچھُن۔ یِتھ پٲٹھۍ طبرانی کِس تتھ رٮ۪وایتس اندر چھُ آمُت، رسول کریم صلی اللہ علیہ وسلم فرموو صحابہ کبارن اکہِ دۄہ تِہنٛزِ مجلسہِ اندر، فرمووُن، اُمتس متعلق کوٚرُکھ دعا، مےٚ پیٚیہِ پنٕنۍ بٲے یاد۔ صحابو دوٚپ، أسۍ چھِنہٕ حظ تُہنٛدۍ بٲے؟ فرمٲیکھ، نہ، تُہۍ چھِو میٲنۍ یار، تُہۍ چھِو میٲنۍ رفیٖق، تُہۍ چھِو میٲنۍ سٲتھی، تُہۍ چھِو مےٚ سۭتۍ وۄتھان بیٚہن وٲلۍ۔ مےٚ پیٚیہِ تِم یاد، یِم ہتہٕ بٔدۍ ؤری پتہٕ یِن، مگر ایمان انن تتھ، یہِ بہٕ تۄہہِ چھُسو فرماوان۔ اہن حظ، صحابو وٕچھ معجزٕ، زوٗنہِ وٕچھُکھ آڑ گژھان، فوراً اوٚن خبر کۭتیاہ ایمان۔ صحابو وٕچھ معجزٕ، آبہٕ پیالس اندر ترٛوو أنٛگِشتہِ مُبارک رسول کریمن صلی اللہ علیہ وسلمن۔ یہِ چوٚو لشکرن أکۍ، رٲوی کرن بیان، پرٛژھنہٕ آو، ہے، ٲسوٕ کۭتیاہ؟ تِمو دوٚپ، 10,000 لوٗکھ۔ ییٚمہِ ساتہٕ یہِ وٕچھ، اتٮ۪ن اوٚن واریاہ بیٚیہِ ایمان۔ گوٚو، تِمو وٕچھ یِہٕنٛز پریکٹیکل زندگی، یِہُنٛد وۄتھُن بِہُن، گرٕ، عیال، تجارت، لین دین، دہان، کلام، گفتار۔ تہٕ یِم ٲسۍ جوک در جوک ایمان انان۔ ہے، یِم ٲسۍ أمۍ صاحبن ییٚلہِ نہٕ زندگی اندر از تام اپُز چھُ ووٚنمُت، نبوتُک اعلان گژھنہٕ برونٛٹھ، از کتہِ ونہِ یہِ اپُز، لہذا چھُ پوٚز، یِم ٲسۍ ایمان انان۔ مگر کمال چھُ تٔمۍ سُنٛد، یِمو نہٕ یِم چیٖز وٕچھ برونٛٹھ کنہِ کینٛہہ، مگر توتہِ چھِ أسۍ گوٲہی دِوان کرٛیٚہنہٕ مازٕ سۭتۍ، وَأَشْهَدُ أَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ۔ بلکہِ چھُ یوٗت سون ایمان راسخ، یُس بہٕ اکثر چھُس ونان، آسمان وسہِ زٔمیٖنس پٮ۪ٹھ، یہِ چھُ مُمکِن، زٔمیٖن کھسہِ آسمانس، یہِ تہِ چھُ مُمکِن۔ چھُنہٕ مُمکِن کانٛہہ کلام نیرِ غلط رسول کریم صلی اللہ تعالیٰ علیہ وآلہ۔ وأصحابه وسلم۔ وما هذه الحياة الدنيا إلا لهو ولعب ولدار الآخرة لهي الحيوان۔ مگر بابقا زندگی چھِ آخرت، یۄس نہٕ اَسہِ وٕچھمٕژ، سۄ چھِ پوٚز۔ یعنی صدا موتُک کنو بوٗزِتھ ژٕ غٲفِل کیازِ چھُکھ روٗزِتھ؟ صدا موتُک کنو بوٗزِتھ ژٕ غٲفِل کیازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ماژھن نٔیِکھ دُبارٕ چھُم باللہ۔ یِنس گژھنس گژھن ماژھن نٔیِکھ دُبارٕ چھُم باللہ۔ سخن دہنی مکر انور صحابن پیروی رٕژ کر۔ سخن دہنی مکر انور صحابن پیروی رٕژ کر۔ نجاتُک چارٕ در محشر ترٛٲسی پار چھُم باللہ۔ یعنی وننُے یوت چھُنہٕ، عمل چھِ کرٕنۍ قرآنِ مجیدس بیٚیہِ اَمہِ کِس شرحس، یعنی حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ وما هذه الحياة الدنيا إلا لهو ولعب۔ اکہِ دۄہ دستِ مبارک پنُن یِتھ پٲٹھۍ رٔٹِتھ حضرت محمد عربی صلی اللہ علیہ وسلم۔ أتھۍ کُن فرماوان، يا أيها الإنسان ما غرك بربك الكريم۔ معنی گوٚو، اے انسان، کٔمۍ چیٖزن دوٗرٕ رووُکھ ژٕ، کٔمۍ چیٖزن ژوٚٹُکھ ژٕ کرمہٕ وٲلِس آگس نِش رب العالمینس نِش؟ وٕچھِو، صحابہ کبار چھِ بلا تشبیہ برونٛٹھ کنہِ بِہِتھ تمہِ ساتہٕ۔ دستِ مبارکس اندر چھُ۔ امہِ پتہٕ چھُ دہانِ مقدس فرماوان، يا أيها الإنسان ما غرك بربك الكريم۔ صحابہ کبار یِم برونٛٹھ کنہِ یِم فرماوان، یہِ کیٛاہ حض چھُ دستِ مبارکس اندر یا رسول اللہ صلی اللہ علیہ وسلم؟ ییٖتٮ۪ن صحابن منٛز نہٕ کٲنٛسہِ علمِ غیب، پانے دپہِ ہن یِمن کیٛاہ چھُ۔ ماچھ چھا، دۄد چھا، میٚژ چھا، آب چھا، کیٛاہ چھا؟ تِمن پیوٚو پرٛژھُن، یہِ کیٛاہ چھُ دستِ مبارکس اندر تہٕ یہِ آیہِ کیٛازِ پوٚروٕ؟ فرمٲے، میانہِ یارو، یہِ چھُم پاک آبہٕ قطرٕ۔ تیُتھ آبہٕ قطرٕ چھُم دستِ مبارکس کٮ۪تھ، یہِ ہٮ۪کہٕ چٮ۪تھ تہِ، یہِ ہٮ۪کہٕ مٔلِتھ تہِ، یہِ چھُ پاک آب۔ مگر انسان بنووُن أکِس غلیظ قطرس۔ امہِ پتہٕ ییٚلہِ یہِ دُنیاہس منٛز یِوان، دپان، خۄدا کتہِ؟ دپان، ہے، سُہ کُس آو قبرِ ہُنٛد عذاب وٕچھ؟ سُہ کٔمۍ سا وٕچھ جنت تہٕ جہنم؟ أتھۍ چھِ سۄ پران، يا أيها الإنسان ما غرك بربك الكريم۔ اے انسان، کٔمۍ چیٖزن دوٗرٕ رووُکھ ژٕ؟ کٔمۍ چیٖزن ڈُبووُکھ ژٕ کرمہٕ وٲلِس آگس نِش؟ ژےٚ آیی نا انبیاء کرام وننہِ، ژےٚ آوٕے نا یتھ امتس اندر فرماونہِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، وما هذه الحياة الدنيا إلا لهو ولعب۔ یہِ سورُے دُنیا قیامتس تام کھیل تماشا، چند روز زندگی۔ یہِ چھُ واریاہ لٹہِ سُہ حدیث پوٚرمُت، ییٚتہِ تہِ پوٚرُم اکہِ لٹہِ شاید۔ سفرس اندر تشریف نِوان، بشریت نِش فارغ سپدان، تیمم کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ صحابہ لٔگۍ عرض کرنہِ، ہتہٕ حض آب اوس وۄنۍ نزدیٖکٕے، أسۍ چھِ تُکنُے پکان، مگر تیمم کوٚروٕ تۄہہِ؟ فرمایکھ، مےٚ کیٛاہ گارنٹی بہٕ واتہٕ آبس تام؟ یہِ چھِ پژھ موتٕچ یقیٖنٕچ، وبالآخرة هم يوقنون۔ فرموو، مےٚ کیٛاہ گارنٹی چھِ اوٚتام واتہٕ؟ مُسلمان گژھِ پرٛٮ۪تھ وِزِ پاک پاکیٖزٕ آسُن۔ وما هذه الحياة الدنيا إلا لهو ولعب ولدار الآخرة لهي الحيوان لو كانوا يعلمون۔ ہاں، بابقا زندگی چھِ سۄ، پوشوٕنۍ زندگی چھِ سۄ، ابدی زندگی چھِ سۄ، یۄس قبرِ ہٕنٛدِ برزخی زندگی پتہٕ شروع گژھِ، یا کم از کم یۄس کینٛہہ، ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ شروع یۄس گژھِ زندگی۔ یہِ چھِ زٕ زندگی چھِ مرنہٕ پتہٕ، اکھ گٔے برزخی زندگی، سُہ گوٚو قبرِ وسنہٕ پٮ۪ٹھٕ محشرس تام، یہِ گٔے اکھ زندگی۔ أتھۍ چھِ ونان برزخ، برزخی زندگی۔ اتھ منٛز تہِ چھِ زٕ معیار، اتھ منٛز تہِ نیکوکارن پنُن فٲیدٕ تہٕ بدکارن پنُن سزا۔ علیین تہٕ سجین چھُو تۄہہِ احادیثن اندر بوٗزمُت، سانٮ۪ن مبلغن نِش چھُو بوزان۔ یعنی قبرِ ہٕنٛدِس عذابس چھُس بہٕ، قبرِ ہٕنٛدِس سوال جوابس چھُس بہٕ ونان انٹرنسُک امتحان۔ انٹرنس، یُس اتہِ کالِفاے کرِ، أمِس چھُ یقین بڑان، ہۄتہِ گژھِ کامیاب۔ میٲنِس لۄکچارس اندر ییٚتٮ۪ن یِم بُزرگ چھِ بِہِتھ، اتھ منٛز چھِ افسر تہِ کینٛہہ، تیٚلہِ ٲسۍ میٹرکس منٛز گۄڈٕ ٹیسٹ ہٮ۪وان۔ اکہِ دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ تھر ٲس آسان اسہِ، ہے، وۄنۍ گژھِ آز گژھٕنۍ پاس۔ پتہٕ ییٚلہِ فاینل ٹیسٹ ہیٚیہِ ہے، یُس اتہِ پاس نیرِ ہے، أمِسٕے اوس برُن بورڈُک فارم۔ اتھ متعلق اوس مدرسن وۄستادن روزان یقین، اہن سا، یہِ گوٚو ییٚتہِ پاس، ہۄتہِ تہِ گژھِ انشاءاللہ، محنت کرِ بیٚیہِ۔ پتہٕ اوس نیران رزلٹ 90%، 60%، 70%، یِم ٲسۍ آسان توقع۔ انٹرنس۔ یِہوٚے مثال چھِ قبرِ ہٕنٛدِ سوال جوابٕچ۔ یُس اتہِ کامیاب گوٚو، من ربک وما نبیک وما دینک، یہِ گوٚو کامیاب۔ أمِس چھُ اُمید بڑان۔ مگر اتٮ۪ن کامیٲبی لبنہٕ پتہٕ چھِ زٕ مقام۔ کامیاب یُس گوٚو، اعلیٰ علیین، جنت کٮ۪ن درجن اندر، ساین تل، آرامس اندر۔ بیٚیِس گوٚو سجین، سختی اندر۔ اگر نہٕ آسہِ ہے، تیٚلہِ کتھ چھُ عذاب؟ اگر نہٕ یہِ آسہِ ہے، تیٚلہِ کتھ کرن عذاب اللہ تعالیٰ؟ وۄنۍ دٔپِو تُہۍ، تہِ کیٛاہ حض گوٚو روحٲنی عذاب؟ ہتہٕ حض روحس چھا عذاب کِنہٕ جسمس؟ یہِ چھُ رباب وایَن وٲلۍ بیٛاکھ مٲدانس منٛز سوال ترٛاوان۔ ہتہٕ حض وۄنۍ ییٚلہِ عذاب چھُیی، یہِ چھا روحس کِنہٕ جسمس؟ اتھ چھُ عقلی جواب۔ سُہ گوٚو یہِ، خوابس منٛز وٕچھِ کانٛہہ، یہِ چھُ گرِ ماز دگان یا کینٛہہ چیٖز تبرِ سۭتۍ کران، أمِس آو اتھس، مگر خوابس منٛز چھُ یہِ وٕچھان۔ أمِس ؤژھ دگ خوابس اندر، مگر ہُشارٕے ییٚلہِ یہِ گوٚو، نہ چھُ خوٗن، نہ چھُ کانٛہہ چیٖز، یہِ دگ کتھ ؤژھ؟ میٲنۍ یِم عزیٖز مُبلِغ تھاین یِم نۄقطہٕ یاد۔ یہِ دگ کتھ سا ؤژھ؟ أمِس نَے لوٚگمُتُے، نہ چھَس شرٛاکھ آمٕژ، نہ چھَس تبٕر آمٕژ، نہ آو رتھ، یہِ دگ کتھ ؤژھ؟ یِہوٚے مثال چھِ ہُمہِ عذابٕچ۔ جسمس پننہِ حسابہٕ، روحس پننہِ حسابہٕ، یہِ چھُ معاملہٕ، یہِ چھُ انجام انُن رب العالمینس۔ اسہِ چھُ یقین کرُن، یہِ فرموو برحق رسول کریمس صلی اللہ علیہ وآلہ وسلم۔ گوٚو اتھ برزخی زندگی اندر تہِ چھِ زٕ منزل، علیین تہٕ سجین۔ پتہٕ گوٚو ادٕ نوٚو امتحان محشر کِس میدانس اندر۔ تتٮ۪ن گوٚو اولینن تہٕ آخرینن یِکوٹے حساب کتاب، کُنُے ایگزامنیشن ہال۔ اللہ تعالیٰ کٔرِن اَسہِ یَتھ منٛز تہِ کامیاب، تَتھ منٛز تہِ کامیاب، سٲنۍ مٲلۍ ماجہِ ہٮ۪تھ۔ وما هذه الحياة الدنيا إلا لهو ولعب ولدار الآخرة لهي الحيوان لو كانوا يعلمون۔ آ، وۄنۍ چھُ تَتہِ پتہٕ محشر کِس فاینل ایگزامنیشنس اندر یِم لوٗکھ جہنمس واتن، ہمیشہِ تہِ روزن نہٕ سٲری تِم کینٛہہ، کینٛہہ روزِ۔ تَتہِ تہِ چھُ پتہٕ پننیو درجو مُطابق۔ کٲنٛسہِ چھِ کمٕے گۄناہ، یہِ یی ہفتہٕ پتے نٮ۪بر کڑنہٕ۔ کٲنٛسہِ چھِ زیادٕ پہن، یہِ یی ریٚتۍ نٮ۪بر کڑنہٕ۔ کٲنٛسہِ چھُ سیفٹی ایکٹ، یہِ یی 3 وُہٕرۍ نٮ۪بر کڑنہٕ۔ کٲنٛسہِ چھُ عمر قید سزا، 14 ؤری، یہِ چھُ 14 ؤری۔ کٲنٛسہِ چھُ تاحیات، یہِ چھُ تاحیات۔ امِچ مثال چھِ یِہوٚے، عملن ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ یُس گۄڈٕنیتھٕے کامیاب گوٚو، سُہ ووت جنتس۔ بابقا زندگی، اتہِ چھس نہٕ وۄنۍ کانٛہہ پریشٲنی، اتہِ چھس نہٕ کانٛہہ پریشٲنی، نہ چھس زیننٕچ، نہ چھس کُنہِ چیٖزٕچ، نہ چھس کانٛہہ محنت کرٕنۍ۔ دِلس اندر آسہِ ارادٕ گژھان، صحیح حدیث اندر مسلم کِس آمُت۔ دِلس اندر آسہِ ارادٕ گژھان دٲن، دِلس اندر چھُ یہِ۔ آز کیٛاہ قوال چھُ؟ تُہۍ چھِو دَپان، أسۍ حض گٔے کے سی تھیٹرس اندر جیٚمہِ، یا فایو سٹار ہوٹلس اندر گٔے دِلہِ اندر، اَتہِ حض دبوو بٹُن تہٕ بوٹ کُن حض ووت، یا سعودیس اندر تہٕ فارین کنٹرین اندر چھِ وتن پٮ۪ٹھ وۄنۍ یِم چیٖز۔ وتن پٮ۪ٹھ حض فرج بنٲیِتھ بٲے وتن پٮ۪ٹھ۔ یِتی بچہِ گژھن لۄکٕٹۍ شُرۍ، امہِ پتہٕ وٕچھن اتٮ۪ن چھُ ریٹ لسٹ لٔگِتھ، ریال چھُ بسکوٹ ڈبہٕ، 2 ریالن چھُ یہِ چیٖز، 3 ریالن چھُ یہِ چیٖز۔ یُس چیٖز أمِس بچس پسنٛد، یُس چیٖز أمِس بچس پسنٛد، دبووُن گۄڈٕ سُہ بٹُن۔ بٹُن ییٚلہِ دبووُن، اَمہِ پتہٕ چھَس ریال ترٛاوٕنۍ اَتھ منٛز۔ کھوٚٹ چلٮ۪س نہٕ، نقلی چلٮ۪س نہٕ۔ ہے، ییٚلہِ ساینسس توٚگ کمال کرُن، رب العالمین سُنٛد کونہٕ تگن یِم چیٖز کرٕنۍ؟ مےٚ کٔر اَکہِ دۄہ آزمٲیش، از نہٕ، وۄنۍ شوٗبہِ ہم نہٕ کرٕنۍ أزکہِ لٹہِ۔ 93 منٛز ییٚلہِ بہٕ اوسُس گۄڈٕنِکہِ لٹہِ تور، مےٚ ترٛوو ہندوستٲنی 5 رۄپیُن تَتھ ٹیلی فونس ٲسۍ ترٛاوان تہٕ اَدٕ ٲس گژھان کال۔ گۄڈٕ میوٗنُم ریالہِ سۭتۍ چھا یہِ برابر؟ سُہ اوس برابر، وزن تہِ، سایز تہِ۔ مےٚ ییٚلہِ اَتھ منٛز یہِ ترٛوو، تٔمۍ دیُت سُہ ہوٚت لٲیِتھ، نس ژھیٚنیٛاے۔ کھوٚٹ چیٖز چھُنہٕ ییٚتہِ تہِ چلان، تَتہِ کَتہِ چلہِ؟ یہِ بہٕ راتھ کِس خۄطبس اندر اوسُس وَنان، بِدعت چھِ بِدعت۔ کانٛہہ اَتھ حسنہ ؤنۍتن، کانٛہہ اَتھ سیاح ؤنۍتن، کانٛہہ ؤنۍتن عشق اَتھ، کانٛہہ ؤنۍتن محبت اَتھ، بدعت چھِ بدعت۔ کانٛہہ کٔرۍتس کینٛہہ تہِ ناو، بدعت چھِ بدعت، یَتھ نہٕ دٔلیٖل آسہِ از حضرت رسول کریم۔ وَتن پٮ۪ٹھ چھِ یِم چیٖز۔ اَمہِ پتہٕ ییٚلہِ یہِ ریال یہِ رٹان، بٔنۍ کِنۍ چھُ ٹھۄپ کٔرِتھ وسان، یُس بچن بسکوٹ ڈبہٕ ژھوڑمُت، یۄس بوتل ژھٲڑمٕژ چھےٚ، یُس چاکلیٹ ژھوڑمُت چھُن، سُہ چھُ بٔنۍ کِنۍ پٮ۪وان ٹھپھ کٔرِتھ۔ اگر وۄنۍ اَتہِ مۄکلیومُت اوس، یہِ چھُس بہٕ 15 دۄہ پرٛٲنۍ کتھ ونان، اگر اَتہِ مۄکلیومُت اوس مِشیٖنہِ منٛز، تیٚلہِ چھُنہٕ سُہ ریال رٹنٕے، واپس دِوان، بلکہِ کھسان لیکھِتھ اَتھ، ہے، یہِ چیٖز سا چھُے نہٕ ایویلیبل ییٚتہِ کینٛہہ۔ یہِ گوٚو ییٚتہِ دُنیہکٮ۪ن ساینس دانن ہُنٛد یہِ نظام۔ اللہ تعالیٰ ہَس نِش چھا کانٛہہ تعجب، تس کیٛاہ تگن نہٕ یِم چیٖز کرٕنۍ؟ مگر پژھ، وما هذه الحياة الدنيا إلا لهو ولعب ولدار الآخرة لهي الحيوان لو كانوا يعلمون۔ اسہِ گژھِ تمہِ زندگی ہٕنٛز پژھ ٲسِتھ، تمہِ زندگی ہٕنٛز بہتری خٲطرٕ تلاش آسُن۔ ژےٚ گوٚوُے دِلس اندر ارادٕ، یہِ مثال وَنیٛاے مےٚ تٔتھۍ پٮ۪ٹھ، دٲن واتی برونٛٹھ کُن۔ نہ چھُے دُکانس پٮ۪ٹھ گژھُن، نہ چھُے پونٛسہٕ کڑٕنۍ، نہ چھُے کُلِس کھسُن۔ ژےٚ گوٚوُے دِلس اندر خیال، زامُت دۄد ڈبہٕ واتی برونٛٹھ کُن، کیلُک گوٚوُے خیال برونٛٹھ کُن واتی۔ امی خٲطرٕ چھِ یہِ زندگی پریپریشن، امی خٲطرٕ چھِ یہِ زندگی ایگزامنیشن ہال، امی خٲطرٕ چھِ یہِ زندگی دارالعمل، دارالجزا چھُ تتہِ۔ اسہِ دِیِن رب العالمین عمل کرنُک توفیق، عمل کٔرِتھ دِیِن اتھ پٮ۪ٹھ، پٔرِتھ تہٕ بوٗزِتھ دِیِن عمل کرنُک توفیق۔ رب العالمین کٔرِن آز سانٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا، حٲضرن ہٕنٛدٮ۪ن بیمارن شفا۔ یِمو سوالہِ دعا کوٚرمُت تِمن تہِ شفا۔ یِم بُزرگ ییٚتہِ بِہِتھ، لۄکٕٹۍ بِہِتھ، تکلیفن اندر مبتلا، اللہ تعالیٰ کٔرِنکھ شفایہِ کٲمل، شفایہِ عاجل کٔرِنکھ رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم۔